رسول اللہ صلی اللہ علیہ وسلم یوٚتانۍ اللہ تعالیٰ ہس مبعوث ٲسۍ کرنَے، یتھ دُنیاہس ٲسۍ سوزنَے، یِم نبی صٲبس برونٛٹھ قوم ٲسۍ، تِمو اوس بنوومُت تصور اکھ، پانے نا، عقیدٕ اکھ، نظریہ اکھ۔ کیٛاہ؟ تِم ٲسۍ دپان، اگر کٲنٛسہِ ولی چھُ بنُن، خدایہِ سُنٛد ٹوٹھ چھُ بنُن، تٔمِس چھُ اکھ کٲم کرٕنۍ۔ کیٛاہ؟ تِم ٲسۍ دپان، نکاح چھُنہٕ کرُن کینٛہہ۔ تِمن زن ونہٕ ہا کیٛازِ؟ تِم ٲسۍ دپان، انسانس منٛز چھِ نفسٲنی خٲہِشات، چھَنہ پرٛٮ۪تھ کٲنٛسہِ منٛز؟ تِم ٲسۍ دپان، اگر أسۍ یِم نکاح سۭتۍ پوٗرٕ کرو یِم خٲہِشات، امیُک مطلب گوٚو اَسہِ دبوو نہٕ پنُن نفس۔ تِم ٲسۍ دپان، أسۍ کرو کٲم، ییٚلہِ أسۍ خٲہِشات اُبرن، خٲہِشات بڑکن، اَسہِ ما آسہِ نکاح کوٚرمُتُے، أسۍ دباوو تِم، أسۍ کیٛاہ گژھو خۄدایس قریٖب؟ تۄہہِ آوا لاجِک تِہُنٛد سمجھ؟ تِم ٲسۍ دپان، ییٚلہِ أسۍ نکاح کرو، یُتھُے انسانس خٲہِشات گژھِ، سُہ کرِ نا پوٗرٕ نکاح سۭتۍ؟ أسۍ دباوو، نکاح کروٕے نہٕ، تاکہِ أسۍ گژھو خۄدایس۔ تِمو کیٛاہ کوٚر کٲم؟ تِمو بنٲے خانقاہ، مردو الگ، زنیو الگ۔ مردو تہِ دوٚپ اَڑیو، أسۍ کرو نہٕ نکاحٕے، أسۍ رٹون خۄدا۔ زنیو تہِ دوٚپ، أسۍ کرو نہٕ نکاحٕے، أسۍ رٹون خۄدا۔ تھٲینٲیِو یِمو الگ الگ خانقاہ۔ گژھان چھِ یِمن خانقاہن منٛز، اللہ ہو، اللہ ہو۔ شیطان ما چھۄڑکھ؟ ہاں، سُہ کس ترٛایہِ یَلہٕ؟ شیطان گوٚو ہُمن مردن، دوٚپنکھ، ہتا پاگل چھِو، یِتھ کٲٹھۍ کتہِ میلہِ وۄنۍ خۄدا؟ تِمو دوٚپُس، کیٛازِ؟ شیطان اوس نہ برونٛٹھ گژھان اِنسٲنی شکلہِ منٛزٕے۔ دوٚپنکھ، تُہۍ کۭتیٛاہ نادان چھِو، تُہۍ چھِو یتھ خانقاہس منٛز سٲری مرد بِہِتھ۔ اگر تُہۍ مرد أکِس بیٚیِس تھی خٲہِشات پننہِ کنٹرول کٔرِو، یہِ چھُنہٕ کمال۔ تۄہہِ گژھنو زنہِ آسنہِ بٕتھِ کنہِ، تِمن بٕتھِ کنہِ ییٚلہِ تُہۍ خٲہِشات کنٹرول کٔرِو، یہِ چھُ اکھ ضروٗری کتھا۔ اکھ نفر چھُ اعتکافس، کیٛاہ چھُ؟ أمۍ چھُ کوٚرمُت چِلہٕ، ژھُنُن نفلی اعتکاف کٔرِتھ 40 دۄہن۔ 40 دۄہہِ درٛاو، دوٚپُن، ہے، مےٚ وٕچھ نہٕ کٕہٕنۍ زٔنۍ بٕتھِ۔ بیٛاکھ آو یپٲرۍ دُکاندار، تٔمۍ دوٚپ، ہے، مےٚ وٕچھ نہٕ بازرس منٛز زٔنۍ کٕہٕنۍ بٕتھِ۔ کمال چھا أمۍ سُنٛد یُس مسجد منٛز چھُ بِہِتھ کِنہٕ کمال چھُ یُس بازرس منٛز اوس؟ شیطانن دوٚپ یِمن، تُہۍ ؤنۍ تو، تۄہہِ ہے مٔہنی یوت چھُو۔ مٔہنِین تھی ییٚلہِ تُہۍ نفس کٔرِو کنٹرول، یہِ کتہِ چھُ کمال؟ تُہۍ تھٲیِوکھ زَنہِ پانس بٕتھِ کنہِ، کیٛاہ تھٲیِوکھ؟ تھوُن نا یِمن ٹُچ رژھا دِتھ؟ زیٖر رژھا تھٲونکھ؟ یِمو دوٚپ، ہو، ادٕ کیٛاہ، یہِ چھُ پوٚز، اَسہِ چھُنہٕ زنانَے ییٚتہِ۔ ہپٲرۍ گوٚو کٕہٕنٛدٮ۪ن خانقاہن منٛز۔ یِم ما چھِ زنان پتھ بیٚہوان؟ تِمو تھٲو زہربادس منٛز زنٛگس ژھٕنمٕژ، ژھٕنُن خانقاہ بنٲیِتھ۔ یِتھ کٲٹھۍ آزٕ مرد کھٔتۍ نٮ۪ٹس، زنہِ تہِ کھٔژ واز پرنہِ۔ نَے مرد موٗدیا، تُہۍ کھٔژِو اَسہِ برونٛٹھ۔ بہرحال، تِمن دوٚپُن، ہتے، تُہۍ چھِو ڈٔلِتھ۔ تُہۍ زَنے یوت چھِو ییٚتہِ، تُہۍ اگر نفس کنٹرول کٔرِو، یہِ کَتہِ چھُ کمال؟ تُہۍ تھٲیِو مٔہنی پانس بٕتھِ کَنۍ۔ دِژٕن نا یِمن تہِ زیٖر۔ ہُمو مٔہنِیو سوٗز یِمن نِش، یِمن مردن کیٛاہ ٲسۍ تَمہِ دۄہ وَنان؟ یِمن ٲسۍ وَنان مونک، اِنگلِش پٲٹھۍ۔ کیٛاہ چھِکھ وَنان؟ یُس نہٕ یہِ نکاح وغیرہ کرِ، یۄس یہِ زٔنۍ چھِ آسان، یہِ نکاحس اِنکار کٔرِتھ خانقاہ وَنان، أمِس چھِ وَنان اِنگلِش پٲٹھۍ نن۔ کیٛاہ؟ یاد روٗدوا؟ یِمن مردن چھِ وَنان کیٛاہ؟ مونک۔ ہُمن کیٛاہ وَنان؟ نن۔ یِمو سوٗز پانہٕ ؤنۍ شیٚچھ، دوٚپُکھ، ہے، یِتھ کٲٹھۍ چھُ مسلہٕ۔ زَنیو دوٚپُکھ، اَدٕ کیٛاہ، یہِ تہِ چھُ مسلہٕ، أسۍ کَرو کٲم۔ کوٚر یِمو فٲصلہٕ، دوٚپُکھ، اَکُے خانقاہ بَناوو۔ کیٛاہ بَناوو؟ دوٚپُکھ، آ، ٹھیٖک حظ چھُ۔ سیٚدے کیٛاہ مٔہنی تہٕ زَنہِ أکسٕے خانقاہَس منٛز؟ شیطان اوس نا یَژھنٕے یی۔ ہُمو رٔٹ اَکھ کُنجا، لوگُکھ کَرُن لا الہ الا اللہ۔ یِمو رٔٹ اَکھ کُنجا لا الہ۔ دۄہَس ہے کٔرٕکھ ذِکِر۔ راتھ کیُتھ گوٚو تنہٲیی منٛز شیطان سوار۔ ہُمَن تہِ ٲسۍ واریاہ ؤری گٔمٕتۍ نکاح کَرنَسٕے، یِمَن تہِ واریاہ ؤری۔ خٲہِشات آسہٕ نا اُبرِتھ۔ یِم گٔے زِناہَس منٛز مُبتلا۔ یعنی یِم ٲسۍ معزز بنی اسرائیلٕکۍ انسان، معزز۔ یعنی یپٲرۍ یِم پکان ٲسۍ، لُکھ ٲسۍ تِمن وتان پھیشن۔ یِم ٲسۍ یِوان نیک ماننہٕ، یِمو چھُنہٕ نکاح کوٚرمُت۔ تۄہہِ آووا سمجھ کینٛہہ؟ لُکھ یِوان نیٚبٕرۍ، تِم گنٛڈان یِمن خانقاہن اتھٕ، دِوان پانس پھش۔ ہُم کران أنٛدرٕ بدکٲری راتس۔ ییٚلہِ تشریف رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، صحابہ، میٲنِس اسلامس منٛز چھُنہٕ یہِ جٲیز۔ فرمووُکھ، اتھ چھِ ونان اسلامس منٛز رہبانیت۔ کیٛاہ؟ فرمووُکھ، لا رہبانیت فی الاسلام۔ رہبانیت چھنہٕ اسلامس منٛز۔ تیٚلہِ کیٛاہ حظ اسلام؟ نبی صٲبو فرموو، وٕچھِو، اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ کٲنٛسہِ مردس تہٕ زنہِ خٲہِشات دِژمٕژ۔ اگر نہٕ یِم خٲہِشات نکاح تھرٛوٗ، نکاح ذٔریعہٕ پوٗرٕ گٔے، زِنہٕکۍ دروازٕ گژھن یَلہٕ۔ گژھِ نا؟ کیٛاہ گژھن یَلہٕ؟ اَمی فرمووُکھ، النکاح من سنتی۔ فرمووُکھ، رہبانیت چھَنہٕ کَرٕنۍ، ژٕ رَٹکھ گۄپھا۔ پَتہٕ دَپَکھ، ہے، بہٕ کَرَے نہٕ نکاحٕے۔ ہے، تیٚلہِ کیٛاہ ہاو؟ نبی صٲب فرموو، النکاح من سنتی۔ سون سُنت چھُ نکاح کَرُن۔ پانہٕ فرمٲیِکھ 11 نکاح، کٔژ؟ فرمووُکھ، فمن رغب عن سنتی فلیس منی۔ یُس اِنکار کَرِ نکاحس، سُہ چھُیی نہٕ اَسہِ منٛز۔ مطلب، اُمت منٛزٕے نٮ۪بر۔ یہِ چھا سہل کتھا؟ نکاح۔ نکاح چھُ دۄن بٲژن رشتہٕ، محبتُک رشتہٕ۔ البتہ مردن آو وننہٕ، تُہۍ چھِو زنٮ۪ن سردار، کیازِ زنٮ۪ن چھُ آسان ہمت کم، عقل و شعور مردن مقابل۔ اَمہِ آو وننہٕ، الرجال قوامون علی۔ تُہۍ مہ دٔپِو، شاید چھِ زنہِ بے عزتی یہِ۔ نبی زٲے زنٮ۪ن، نبی کتہِ زٲے؟ صحابہ زٲے زنٮ۪ن۔ مگر اللہ تعالیٰ ہن چھنہٕ زٔنۍ کٕہٕنۍ سوٗزمٕژ نبی بنٲیِتھ۔ زٔنۍ گژھِ نہٕ گرن منٛز خاندار روزٕنۍ۔ زنان راج چھُ تبٲہی مچاوان۔ البتہ عزت چھُ کرُن۔ کیُتھ عزت؟ تۄہہِ آسہِ سارنٕے پتہ، آدم علیہ الصلوۃ والسلامس کٔر اللہ تعالیٰ ہن حوا پٲدٕ۔ بہٕ چھُس نہٕ تفصیٖل ونان کینٛہہ، بہٕ ونہٕ اکھ جھلکا۔ تۄہہِ آسہِ بوٗزمُت واقعہ، بہٕ پیارٕ، تۄہہِ یاد۔ تۄہہِ زن ونہو بہٕ کتھٮ۪ن کٔڑنس۔ تۄہہِ سارنٕے آسہِ پَیی، تۄہہِ چھِو دپان کھوڑِ لڑکن نِش نا۔ ییٚتھٮ۪ن۔ بہٕ زن ونہو تۄہہِ، اللہ تعالیٰ ہس اوس نا قدرت تہٕ طاقت، سُہ کرِ ہا آدمس حوا پٲدٕ سرِ مبارکہٕ پٮ۪ٹھ، اوسا طاقت؟ تُہۍ ؤنِو مےٚ، اللہ تعالیٰ ہس چھُنا طاقت تہٕ قدرت، سُہ کرِ ہا آدم علیہ السلامس حوا پٲدٕ کھورو تل پایہِ نازنیٖنو تل، اوسا؟ مگر قدرتس گژھو قربان، نہ کٔرنس سرِ مبارکہٕ پٮ۪ٹھ، نہ پایہِ نازنیٖن تل۔ وجہ؟ دپان اگر کلہٕ پٮ۪ٹھ کڑیاین تہٕ تمام زنہِ کھسن مردن کلس، دپنکھ، أسۍ کتہِ چھِ درٛامژٕ؟ تِم چھِ ہُتھ کٲٹھۍ تہِ کھژمٕژ، ییٚلہِ وۄنۍ اتی نیرِہن تہٕ کھۄر تل تہِ کڑن نہٕ کینٛہہ۔ اما کیازِ؟ مۄہنی کرِہن لتمُڑ یِمن۔ کیٛاہ کرِہنکھ؟ اللہ تعالیٰ ہس وٕچھو قدرت، تٔمۍ کٔر تٔمِس دِلہٕ نِش۔ کتہِ؟ یعنی زٔنۍ اگر ماجہِ ہٕنٛدِ شکلہِ منٛز چھِ، أمِس دیٖزیو جاے کتہِ؟ دِلس منٛز۔ اگر یہِ گرٕ واجِنۍ چھِ، أمِس دیٖزیو جاے دِلس منٛز۔ اگر یہِ بیٚنہِ چھِ، کوٗر چھِ، أمۍ سٕنٛز جاے گژھِ کتہِ آسٕنۍ؟ روے زٔمیٖنس منٛز چھُ اکُے رشتہٕ یتھ پایدٲری چھُ دُنیاہس منٛز، سُہ گوٚو بٲژن دۄن ہُنٛد رشتہٕ۔ کٕمن ہُنٛد؟ یہِ چھُ عظیٖم رشتہٕ۔ ماجہِ سۭتۍ ہیٚکیا تِم کتھٕ شیئر کٔرِتھ یِم پننہِ گرٕ واجنہِ سۭتۍ چھُ کران؟ یہِ چھُ عظیٖم رشتہٕ آسان۔ کیٛاہ چھُ آسان؟ بٲژن دۄن گژھِ پانہٕ ؤنۍ ماے محبت آسُن۔ حضرت رسول اللہ صلی اللہ علیہ وسلم، تِمن اوس اما جان عائشہ صدیقہ سۭتۍ بے حد محبت۔ گرٕ واجِنۍ ٲس۔ اکہِ ساتہٕ ٲس ترٛیش دامہ۔ عائشہ صدیقہ، دِیِو گِلاس ییٚتہِ کُن تُہۍ، رضی اللہ تعالیٰ عنہا، ترٛیش چٮ۪وان۔ کیٛاہ ٲس چٮ۪وان؟ اورٕ اوٚن تشریٖف رسول اللہ صلی اللہ علیہ وسلم۔ دوٗرے دِژٕکھ کرٛٮ۪کھ، عائشہ، ترٛیش دامہ تھٲیزِ اَتہِ بٔچِتھ، یعنی ژھوٚٹ۔ عائشہ صدیقہ ٲس اُمتٕچ موج، نبی صٲبس گرٕ واجِنۍ۔ تِمو تُل ترٛیش دام تہٕ تھووُکھ سایڈس۔ نبی صٲب یُتھُے نزدیٖک وٲتۍ، أمۍ کوٚر عرض، یا رسول اللہ، ترٛیش حظ تھٲو مےٚ، مگر تُہۍ مہ حظ چیٚیِو میون ژھوٚٹ۔ نبی صٲب فرموس، کیٛازِ؟ أمۍ کوٚر عرض، بہٕ حظ چھَس آز خاص ایامن منٛز۔ پرٛٮ۪تھ کٲنٛسہِ ماجہِ بیٚنہِ آسان خاص ایام۔ نبی صٲبس باسیو کہِ یہِ چھِ سمجھان نعوذ باللہ پانس گنٛدٕ۔ نبی صٲب فرموس، عائشہ، تَلہ یُکُن دِ گِلاس۔ مےٚ حظ، ژےٚ کتھٮ۪ن لوگُتھ دہنہٕ؟ تٔمۍ ہیوٚو، مےٚ حظ لوگ ییٚتھٮ۪ن دہنہٕ۔ أتھٕے لوگ دہنہٕ رسول اللہ۔ پتہٕ کٔرٕکھ ترٛیش نوش اور اُمتس دِژٕکھ تعلیٖم، بٲژن دۄن ہُنٛد رشتہٕ گژھِ کتھ اندازس پٮ۪ٹھ آسُن؟ محبتُک رشتہٕ۔ فرمووُکھ صحابہ، ییٚلہِ بٲژ زٕ چھِ پانہٕ ؤنۍ نظر ترٛاوان، پتہٕ چھِ اسان محبتہٕ سان، پروردگار چھُ یِمن وٕچھِتھ مسکراہٹ ترٛاوان، خۄش گژھان۔ کیٛاہ گژھان؟ بُخاریَس منٛز چھُ، شیطان چھُ سمندرس پٮ۪ٹھ تختہٕ ترٛاوان۔ ییٚتہِ چھُوا؟ کیٛاہ ترٛاوان؟ پتہٕ چھُ یِمن پننٮ۪ن پلون میٖٹِنٛگ بُلاوان شیطان نا۔ دپان چھُکھ، ہے، مےٚ دِیِو اٹینڈنس، کٔمۍ کیٛاہ، کٔمۍ کُس پھیلو اوٚن۔ اکھ حظ چھُس وۄتھان، دپان چھُس، آز چاونووُم جوان اکھ فلٲنۍ گامس منٛز شراب بوتل وُڑکووُم۔ شیطان چھُس دپان، لوٚگ سا بلاے، چلو زبردست کٲم، زبردست کٲم۔ بیٛاکھ چھُس دپان، ہتہٕ حظ، آز ترٛاونو مےٚ اکھ نٮ۪ماز پانٛژھ دۄہس۔ شیطان چھُس دپان، بلاے لگے، زبردست کٲم۔ بیٛاکھ چھُ دپان، ہتا سانہِ سردارا، اکھ کرنو مےٚ بیرٕ ژوٗر آز، کیٛاہ کرنو؟ ہاں، بھاے بلاے لگے۔ بیٛاکھ چھُ دپان، ہتا آز گِنٛدنٲے مےٚ جوان ڈرٛیٖم الیون، کھیٛاونٲیِم حرام، ہاں؟ شیطان دپان، زبردست، زبردست کٲم۔ بہرحال، اکھ چھُ آسان پٔتۍ کِنۍ، کیٛاہ چھُ آسان؟ سُہ چھُ دپان، ہتا حظ، مےٚ نہ حظ کٔر زیادٕ کٲم۔ شیطان چھُ دپان، نہ، توتہِ وَن کیٛاہ کوٚرُتھ؟ یہِ دپان، مےٚ حظ کرنٲے بٲژ زٕ لڑٲے۔ کیٛاہ کرنٲیِم؟ یہِ کوٚر پانہٕ بیان رسول اللہ۔ اور تِمن حظ ژُنٲے مےٚ تِژھ تھل، تِژھ لڑٲے، سۄ رسلنگ کرنٲے مےٚ تِم، طلاق گوٚو۔ شیطان چھُ دپان، أمِس ترٛٲیِو جاے۔ کیٛاہ ترٛٲیہُس؟ یہِ بیٚہنٲیِن میٲنِس تختس پٮ۪ٹھ۔ کتہِ؟ کیٛازِ؟ شرٲبۍ گوٚو تباہ تہٕ سُہ گوٚو پانے یوت۔ ییٚلہِ طلاق گوٚو، یِم گٔے زٕ خاندان تباہ۔ اللہ تعالیٰ سُنٛد تیٖژ ناپسندیدہ عمل کٕہٕنۍ، ییٖژاہ طلاق چھِ۔ بٲژَن دۄن ہُنٛد رِشتہٕ چھُ عظیٖم۔ کیٛاہ چھُ؟ محبتُک رِشتہٕ۔ اصل نُکتہٕ چھُ مےٚ وۄنۍ وَنٕنۍ، یِم اگر مےٚ ضِمنن کَتھ، مگر یِم بوٗزِو دھیان سان تُہۍ۔ تۄہہِ چھا ذہن ییٚتی؟ ییٚمۍ وٕچھِو لڑایہِ کر چھِ وۄتھان گرن منٛز۔ اگر تُہۍ ییٚتی چھِو تہٕ بہٕ وَنہٕ یِم۔ پوٗرٕ تھٲیِو دھیان۔ یِمن نکاح چھُنہ آسان، یِم چھِ آسان لۄکٕٹۍ۔ 20 پٮ۪ٹھ 25 ایج چھِ آسان اوسط، چھِنہ؟ یِمن بِچارٮ۪ن چھِنہٕ زیادٕ زندگی ہٕنٛز ایکسپیرینس آسان۔ اکثر یُس سانٮ۪ن گرن منٛز جلدی جلدی بیوٚن نیران، لڑایہِ وۄتھان، سُہ کتھ پٮ۪ٹھ؟ وٕچھِو کتھ پٮ۪ٹھ۔ بہٕ چھُسو تۄہہِ دپان، ییٚمِس مٲلِس ماجہِ کوٗر چھَنہ گرِ کرٕنۍ، یہِ مول گژھِ کورِ گرے تھاوُن تربیت کٔرِتھ کوٗری۔ ییٚتہِ ژےٚ أسۍ خانٛدر کرہوے، وۄنۍ چھُے ژےٚ مول سُے، یعنی ہیہر باب نا۔ ہیہر باب کنسپٹ چھُنہٕ أمۍ سٕنٛدِس دٮ۪ماغس ترٛاوُن، لۄکٕٹ چھَنہ۔ موج گژھِ أمِس گرے تھاوٕنۍ تربیت کٔرِتھ، گوٚبرو، ژےٚ چھے وۄنۍ موج کتہِ؟ یِتھ کٲٹھۍ مےٚ ٲسٕکھ خدمت کران، تِتھ کٲٹھۍ کس کٔرۍ زِ خدمت؟ کۄکُر تچھن پوٗتۍ ہیٚچھن روٗد أمِس کورِ یاد۔ گٔے یہِ نٔے ارادٕ ہٮ۪تھ، نوٚو will power, قوت ارادی، نٔے مصمم ارادٕ۔ یہِ چھُ بِچارٕ آسان ارادٕ سان، بہٕ روزٕ وۄنۍ وٲروِ تِتھ کٲٹھۍ، ہاں، بہٕ کرٕ سارنٕے خدمت۔ یہِ چھُنہ لۄکٕٹ، جذبات ہٮ۪تھ۔ ہیہر باب چھُ کِچنس منٛز بِہِتھ، پننہِ کورِ تہِ چھُ أتی نۄشان تہٕ کتہِ چھِ؟ اورٕ آو رحمان کاک، بشیر کاک، دوٚپنس، "ہے، عبدالسلام، یِم کٕم یِم کورِ؟" دوٚپنس، "ہے، یِم چھَم کورِ زٕ، یہِ چھَنہٕ پَیی، یہِ موٚدُر نۄشان۔" کیٛاہ أنِو؟ أمِس کیٛاہ آمُت ہوٚتہِ وَننہٕ، ژےٚ کیٛاہ چھُے سُہ؟ یہِ کیٛاہ وَنان؟ دوٚپُن، یہِ مےٚ نۄش ژاو أمِس دٮ۪ماغس منٛز کیوٚم، یہِ چھَنہٕ مےٚ کوٗر سمجھان۔ یہِ مَرِ ہا وا، یہِ ہیہر باب صٲب، اگر یہِ وَنہِ ہا یِم چھِ کورِ ترٛےٚ، أمِس نَے برداشٕے گژھان۔ اگر ہشہِ ماجہِ پننہِ کورِ کُنہِ ساتہٕ نُنہٕ رٔژ گٔے تیز، یہِ چھِ کورِ سیوٚد رٹان محبتہٕ سان، لگہِ آب پھیوٚر ترٛاوُس، بیٚیہِ اَتھٕ گژھِ مَزٕ، چھُنہ؟ اگر نۄشہِ گٔے پگاہ نُنہٕ رٔژ تیز، یہِ کیٛازِ پھٕٹرایہِ بانہٕ؟ تۄہہِ چھا پَے سانٮ۪ن گرن منٛز کتھ پٮ۪ٹھ طلاق گژھان؟ اَسہِ چھُ اَمہِ برونٛٹھ تہِ ویٖڈیو کوٚرمُت ریکارڈ، یہِ آسہِ چینلہِ منٛز موٗجوٗد، تۄہہِ ما آسِوٕ واریاہ بوٗزمُت۔ أکِس جایہِ گٔے، کیک تھوٚوُکھ نہٕ ہیہر بابس کینٛہہ، تٔتھۍ پٮ۪ٹھ گوٚو طلاق۔ فٲصلس اوسُس بہٕ پانہٕ، یہِ چھُ اَسہِ آلریڈی کوٚرمُت اپلوڈ ویٖڈیو، تَتھ گوٚو مےٚ باسان ؤری لوٚگ گژھنہِ۔ فٲصلس اوسُس بہٕ أکِس جایہِ، عقل گٔے حٲران، تۄہہِ چھا پَے طلاق کتھ پٮ۪ٹھ گوٚو؟ نۄش ٲس وٲروے، کتہِ؟ أمۍ سُنٛد ہیہر باب چھُ اوسمُت اچانک یِہنٛدِ کِنۍ، سُہ ژومُت پتہٕ، دوٚپُن، "بہٕ آس نۄشہِ ہُنٛد گرٕ۔" تتہِ آسہِ ہا صرف نۄشہِ ہٕنٛز موج بیٚیہِ کورِ ہن۔ ییٚلہِ اچانک ژاو مہمان، وۄنۍ یہِ گرس منٛز آسہِ، تی چھُنہ کھیوٚن۔ مہمان نتہٕ ہیٚچھنو نبی صٲبن طریٖق، ییٚلہِ تہِ کٲنٛسہِ ہُنٛد گرٕ گٔژھِو، اجازت۔ کیٛاہ؟ تٔتھی پوٗرٕ دھیان۔ یِم چھِنہ ضروٗری کتھ مےٚ وننہِ۔ اطلاع کٔرِو ییٚلہِ مہمان گٔژھِو۔ اچانک ییٚلہِ ژٕ تَتہِ ٲسۍ کورِ مۄہنی بِچٲرۍ۔ ہتھ حساب چھِ گرن منٛز آسان، کُنہِ ساتہٕ تِم پونٛسہٕ آسان گرس منٛز۔ اَڑٮ۪ن جایَن چھِ بِچارِ تِم زَنہِ چھِنہٕ ہٮ۪کان بازر کُن نیٖرِتھ یا وۄزُم أنِتھ۔ تِمو بِچاریو کٔر کٲم، تِمو دیُت دۄدٕ کپ، کیٛاہ دیُتُکھ؟ بیٚیہِ آس اَتھٕ ژۄچہِ، کیٛاہ آس؟ اَنٮ۪کھ برونٛٹھ کُن۔ تُہۍ ؤنِو، اَمہِ کھۄتہٕ بٔڑ نعمت چھا کانٛہہ؟ دۄد، اَتھ ٲسۍ نا دۄدَس وَنان پرٛٲنۍ نوٗرِ خۄدا۔ ہے، سُہ آو گرٕ۔ ہے، شِکس لد چھُ، کیک کھنٛڈ ٲس نہٕ تتہِ۔ ہے، سیٖمہِ ٹھوٗل ٲسۍ نہٕ ہتا۔ بُزرگا، ژےٚ کیٛاہ ہا کرُن سیٖمہِ تہٕ ٹھوٗلن؟ ژےٚ کیٛاہ ہا کیکس کرُن؟ گرمووُن نیٚچوٗ، یہاں تک کہ تو تو میں میں گوٚو، اَن ضروٗری کتھا۔ ییٚلہِ أمِس دوٚپُکھ، "ژےٚ چھُے مول موج شِکس لد"، أمِس کورِ ما گژھِ برداش؟ أمۍ پنُن مول چھُ مولٕے۔ لڑٲے گٔے، یہاں تک کہ طلاق گوٚو۔ ہتا حاج صٲب، ژےٚ پنٕنۍ 70 ؤری، 60 ؤری کٔرِتھ، ژٕ کیٛاہ یِمن معصوٗمن؟ اَسہِ چھُ پَے، اَسہِ کیٛاہ چھُ تھوٚمُت ناو؟ حیا۔ اَسہِ چھُ تھوٚمُت حیا ناو، خاندار گژھِ نہٕ پننِس مٲلِس تہِ گرٕ واجنہِ سۭتۍ کَتھ کَرُن، اَسہِ چھُ تھوٚمُت حیا أتھۍ ناو۔ نہ، یہِ چھُنہٕ دیٖن کینٛہہ۔ أڑۍ کَران نہ گرٕ واجنہِ سۭتۍ کَتھ، پَتہٕ دَپان تٔمِس ٲخِر مٲلِس تہِ، دَپُس چاے، دَپُس ژوٚٹ، تہِ کیٛاہ گوٚو دَپُس؟ مطلب ژٕ کَتہِ، یہ کہاں سے آ گئے یہ لوگ؟ اسلام یہ نہیں سکھاتا ہے۔ ژےٚ چھُتھ اوٚنمُت کورِ مٲلِس گرِ تُلِتھ اکھ زِندَے لاش۔ خاندارا، ژےٚ چھَتھ أنمٕژ تُلِتھ زِندَے لاش کس تام۔ أمِس چھُکھ مول تہِ ژٕے، موج تہِ ژٕے، خاندار تہِ ژٕے۔ أمِس دِ محبت۔ کیٛاہ دِس؟ یہِ کَرُن أمِس دَپُس دَپُس۔ أمِس دِ محبت، یہِ چھِ عٲج۔ أمِس چھُ دِل نرم۔ محبت سان۔ اور لڑکہٕ سٕنٛدِس مٲلِس گژھِ نہٕ یہِ گژھُن ناگوار کینٛہہ، میون نیٚچوٗ کیٛاہ چھُ گرٕ واجنہِ رچھان؟ ماجہِ، بلکہِ تِم گژھن خۄش گژھٕنۍ۔ کیٛاہ؟ ییٚلہِ پروردگار بٲژن ہٕنٛدِ محبتہٕ سۭتۍ خۄش گژھِ، اَسہِ کیٛاہ فرق چھِ؟ ہاں، کورِ آو وننہٕ، کورِ آو۔ اَکہِ ساتہٕ گوٚو اوٗنٹ پاگل مدیٖنس منٛز۔ کیٛاہ گوٚو؟ صحابہٕ صٲب آے، عرض کوٚرُکھ، یا رسول اللہ، اوٗنٹ گوٚو پاگل۔ نبی صٲب فرموو، کتہِ چھُ؟ یہِ چھُ مسند احمدس منٛز۔ عرض آو کرنہٕ، سُہ آس باغس منٛز۔ نبی صٲب أنِو تشریٖف۔ اوٗنٹ آو دَوان دَوان، صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ، اَسہِ چھُ خوف، یہِ گژھِ نہٕ نۄقصان واتناوُن۔ نبی صٲب فرموو، "ترٛٲیہُن یَلہٕ۔" کیٛازِ؟ نبی صٲبَس ٲس پَتہٕے، جانوَرَن تہِ چھُ پَے بہٕ چھُس رحمت لِل۔ اوٗنٹَس ییٚلہِ نظر پیٚیہِ، بہٕ چھُس رسول اللہ۔ اوٗنٹَن کٔر سپیٖڈ کم۔ آو ادبہٕ سان، ترٛووُن کلہٕ، تعظیمی سجدٕ کوٚرُن رسول اللہ پایہِ ناز۔ یہِ مسند احمدس منٛز۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ، ہتہٕ حظ أسۍ ہے عقلہِ وٲلۍ چھِ، ییٚلہِ جانورن سجدٕ ترٛوو، أسۍ تہِ زن آسان اکرامس منٛز سجدٕ کران منٛز ادب۔ نبی صٲبو فرموو، میٲنِس اسلامس منٛز چھُنہٕ رۄبس ورٲے سجدٕ جٲیز۔ فرمووُکھ، اگر اجازت آسہِ ہا، بہٕ دپہٕ ہا زنٮ۪ن، تُہۍ کٔرِو پننِس خاندارس سجدٕ۔ وٕچھِو، نبی صٲبو کیٛاہ تھوٚو درمیانہ اعتدال۔ یعنی زنہِ تہِ گژھن نکھنٕے یوت کھسنہِ، تِم مانن خاندارس یورُک کِہیٖنۍ۔ فرمووُکھ، اگر سجدٕ آسہِ جٲیز اسلامس منٛز رۄبس ورٲے، خاندارنٮ۪ن دپو، تُہۍ کٔرِو کٕمن سجدٕ؟ سجدٕ تعظیمی۔ مرد تھٲیِکھ ہوشیار۔ فرمووُکھ، صحابہ، بدترین انسان چھُ کائناتُک سُہ یُس پننٮ۪ن گرٕ واجٮ۪ن پٮ۪ٹھ اتھٕ تُلہِ۔ یُس لارِ گرٕ واجٮ۪ن، بدترین انسان۔ بہرحال، نکاح وِزِ چھِ اَسہِ کینٛہہ رسومات تہٕ بدعت گژھان۔ اکھ زٕ چیٖز کرٕ بہٕ ٹچ۔ دۄن آوازن پٮ۪ٹھ چھِ لعنت آمٕژ کرنہٕ، تِم ونہٕ بہٕ۔ صوتان ملعونان، مزمار عند نعمة ورونة عند مصیبة۔ صوتان ملعونان فی الدنیا والآخرة۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، دۄن آوازن پٮ۪ٹھ چھُ لعنت دُنیاہس منٛز تہٕ آخرتس منٛز تہِ۔ ییٚتہِ چھُوا؟ نمبر 1، فرمووُکھ، ییٚمہِ ساتہٕ خوشی وِزِ تُہۍ ریکارڈ چھِو ونان گٮ۪وان، خانٛدرن پٮ۪ٹھ چھِنہ؟ کٔژ آواز گٔے؟ نمبر 2، ییٚمہِ ساتہٕ تُہۍ غم چھُو آسان، پتہٕ چھُو واے وِلہ کران، یِمن دۄنوٕنی آوازن چھُ لعنت۔ ڈیکوریشن مکانس چھِ ضروٗری۔ اہن سا، أسۍ چھِ اَنان گٮ۪وَن وٲلۍ۔ 30,000 رۄپیہِ چھِ تِم نِوان۔ کوٗتاہ؟ 40,000 رۄپیہِ۔ استغفر اللہ۔ نہ حظ، یُس غریٖب اَتھٮ۪ن آسہِ، تٔمِس کیٛازِ گژھِ ڈیکوریشن؟ حالانکہ نبی اکرم صلی